کۄلگامس منٛز کٔر پُلسن گرینیڈ چلاون والہِ موڈیوٗلُک پردٕ فاش۔ اتھ کاروٲیی منٛز آیہِ کرنہٕ دہشت گردن ہٕنٛدۍ ژور مددگار گرفتار تہٕ اتھ تحقیقاتس منٛز آو کرنہٕ یاری پوٗر گرینیڈ حملُک کیس تہِ حل۔ کاروٲیی دوران آو کرنہٕ اکھ پستول، زٕ میگزین تہٕ اکھ ہینڈ گرینیڈ تہِ ضبط۔ جموں کشمیر نیشنل کانفرنس چھُنہٕ 2024 لوک سبھا انتخاباتس منٛز اتحاد کِس امکاناتس خٲرج کوٚرمُت کینٛہہ۔ این سی یٕکۍ صوبٲئی صدر رتن لال گپتاہن ووٚن زِ پارلیمانی انتخاباتس منٛز چھُ بی جے پی شکست دیُن سٮ۪ٹھاہ ضروٗری۔ یِہنٛز پارٹی کرِ اپوزیشن اتحاد انڈیا کِس ہدایتس پٮ۪ٹھ عمل۔ یہ تو کیونکہ سینٹر، جموں کشمیر میں تو پانچ ہی ہے نا، تو مین فیصلہ کرنا ہے سینٹر نے، سینٹر کی لیڈرشپ نے، اپوزیشن کی، سینٹر کی لیڈرشپ نے فیصلہ کرنا ہے۔ جو وہ فیصلہ کریں گے، کیونکہ ہم بھی اس میں ہوں گے، تو جو وہ فیصلہ کریں گے، ہم اسی پہ چلیں گے۔ جو سینٹر فیصلہ کرے، سینٹر کی ہماری اپوزیشن پارٹیز کی جو لیڈرشپ، جو اتحاد بنا ہے، جو ہمارا انڈیا جو بنا ہے، اب اس انڈیا جو حکم کرے گا، ہماری تمام پارٹی، تمام اپوزیشن پارٹی جو ہیں، اس کے مطابق چلیں گے۔ اَسہِ سۭتۍ چھِ وٕنکیٚس سٲنۍ سٲتھی منوج براہ راست جُڑیمٕتۍ۔ منوج، نیشنل کانفرنسن چھُ صاف کوٚرمُت کہِ یِنہٕ وٲلۍ 2024 لوک سبھا انتخاباتس منٛز ہٮ۪کن تِم کولیشنس منٛز یِتھ، الائنسس منٛز یِتھ، انڈیا سۭتۍ ہٮ۪کن اتحاد کٔرِتھ۔ تہٕ یہِ اکھ ہِنٹ یۄس یہِ دِنہٕ چھِ آمٕژ، اتھ کِتھ کٔنۍ وٕچھو أسۍ تہٕ کیٛاہ سمجھو امہِ تل؟ آ، مُنازا وٕچھِو، یِم زَن اَتہِ اوترٕ پٮ۪ٹھ یَنہٕ تہِ یہِ وقتہٕ زَن یُس اپوزیشن اتحاد اوس، تِہٕنٛز زٕ میٖٹِنٛگ گٔے تہٕ دۄن میٖٹِنٛگ منٛز کٔر نیشنل کانفرنس تہٕ پی ڈی پی یَن شرکت۔ نیشنل کانفرنس طرفہٕ گٔے عمر عبداللہ تہٕ پی ڈی پی طرفہٕ محبوبہ مفتی یِمن میٖٹِنٛگن منٛز شٲمِل تہٕ تَتہِ ووٚن تِمو یہِ بٔڑِتھ بوٗلِتھ کہِ یِم تہِ زَن یُس زَن اپوزیشنُک اتحاد چھُ، تِم روزن تَتھ سۭتۍ۔ حالانکہ اَسہِ پرٛژھو اَمہِ برونٛہہ تہِ یہِ سوال محبوبہ مفتی تہِ کہِ آیا تِم کرنا، اگر تِم وَنان چھِ کہِ مُلکی سطحس پٮ۪ٹھ کرن تِم اکھ اپوزیشن اتحادس سۭتۍ چھِ تِم شٲمِل، تہٕ جموں کشمیرس منٛز یا اگر لوک سبھا چُناو گژھن تہٕ تِم کرنا پانہٕ ؤنۍ مفاہمت کِنہٕ نہ، پری پول الائنس کرنا کِنہٕ نہ۔ حالانکہ محبوبہ مفتی ووٚن تَمہِ وِزِ کہِ وُنہِ چھُنہٕ یُتھ کانٛہہ تِمن مشورٕ آمُت، تہٕ عمر عبداللہن تہِ ووٚن کہِ وُنہِ گٔے زٕے میٖٹِنٛگ تہٕ وُنہِ پزِ نہٕ اتھ سلسلس منٛز کُنہِ تہِ نتیٖجس پٮ۪ٹھ واتنہٕ یُن۔ مگر آز یِتھ کٔنۍ زن جموں یُس زن پروونشل پریزیڈنٹ چھُ رتن لال گپتا نیشنل کانفرنسٕکۍ، ییٚلہِ مےٚ تِمن یہِ سوال پرُژھ کہِ یُس زن قومی سطحس پٮ۪ٹھ یا نیشنل لیولہِ پٮ۪ٹھ یِم زن اپوزیشن اتحاد چھُ، کیٛاہ جموں کشمیرس منٛز تہِ گژھِ پری پول الائنس؟ تِمو ووٚن صاف، یِتھ کٔنۍ زن تِمو اَسہِ اَمہِ برونٛہہ یہِ بایٹ پلے کٔر، تَتھ منٛز چھِ تِم صاف وَنان کہِ یہِ تہِ زن یُس زن انڈیا، یُس زن INDIA، یُس زن اپوزیشن اتحاد بنیو، یہِ تِم حُکم کرن، أسۍ کرو تَمی حساب پکو أسۍ برونٛہہ کُن۔ تہٕ اَمہِ سۭتۍ چھُ باسان کہِ وُنہِ چھُنہٕ نیشنل کانفرنس تہٕ پی ڈی پی یَن یہِ بالکل مسترد کوٚرمُت کینٛہہ کہِ تِم کیٛاہ لڑن، ہٮ۪کن نہٕ یکجاہ چُناو لٔڑِتھ۔ حالانکہ مُنازا تۄہہِ وَنو بہٕ کہِ یِم زن پی ڈی پی تہٕ نیشنل کانفرنس چھِ، تِم چھِ پانہٕ ؤنۍ اکھ أکِس حلیٖف روٗدمٕتۍ، تِم چھِ اکھ أکِس حریٖف روٗدمٕتۍ۔ تِمن چھُ ڈائریکٹ مُقابلہٕ روٗدمُت ییٖتیٛاہ تہِ الیکشن آز تام گٔے۔ اگر پٔتِم لوک سبھا الیکشن وٕچھو، تَتھ منٛز تہِ ٲسۍ پی ڈی پی تہٕ نیشنل کانفرنس اکھ أکِس مُقابلس منٛز۔ تہٕ آز کل یِم زن حالات مُلکی سطحس پٮ۪ٹھ بنے تہٕ تَتھ کُن وٕچھِتھ چھُ یہِ باسان کہِ ہو سکتا ہے کہِ کینٛہہ تہِ ہیٚکہِ سپدِتھ، کانٛہہ تہِ اتحاد ہیٚکہِ شاید پی ڈی پی تہٕ نیشنل کانفرنسس یا نیشنل کانفرنس، کانگریس تہٕ پی ڈی پی، کیٛاہ تِم گژھنا دۄشوے؟ تِکیٛازِ اگر INDIA ہٕچ اگر أسۍ کتھ کرو، تتھ منٛز چھُ کانگریس تہِ اکھ واریاہ اہم رُکُن، یا یُتھ کٔنۍ اگر ونو کہِ ساروی کھۄتہٕ بوٚڑ رُکُن چھُ کانگریسٕے۔ تہٕ تمہِ سۭتۍ چھُ باسان کہِ ہو سکتا ہے کہِ جموں کشمیرس منٛز ییٚتٮ۪ن ییٚتٮ۪ن یِمن باسہِ، national conference, P D P یا کانگریسس، ییٚتٮ۪ن ییٚتٮ۪ن تِمن باسہِ کہِ تِمن چھُ بی جے پی یس سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ، بی جے پی ہارناونہٕ خٲطرٕ یکجاہ سپدنٕچ ضروٗرت، عین مُمکِن چھُ کہِ تِم کرن اتحاد۔ حالانکہ یُس زن مےٚ گۄڈے ووٚن کہِ یِم زن یِہنٛدۍ لیڈر چھِ، تِمو ووٚن نہٕ وُنہِ اتھ اتحادس مُتعلق کینٛہہ، مگر یِتھ کٔنۍ زن رتن لال گپتاہن آز ووٚن، تمہِ سۭتۍ چھُ صاف ننان کہِ یہِ نیشنل کانفرنس تہٕ یِم زن باقٕے اپوزیشن پارٹیز جموں کشمیر چھِ، تِم ہٮ۪کن یِم زن لوک سبھا چُناو چھِ، تتھ منٛز پری پول الائنس کٔرِتھ۔ منوج، حالانکہ وۄنۍ چھِ یِم اکھ ہِنٹ دِوان کہِ ہیٚکہِ الائنسس منٛز تہِ این سی یا پی ڈی پی ما ہیٚکہِ یِتھ، مگر اگر أسۍ وٕچھو تَمہِ برونٛہہ اکھ کلیئر انڈیکیشن چھِنہٕ دِوان کینٛہہ، یا یِم، چاہے محبوبہ مفتی ٲسِن یا فاروق عبداللہ، عمر عبداللہ ٲسِن، اکھ کلیئر سٹینڈ چھُنہٕ زٕہٕنۍ تہِ یِہُنٛد یِوان۔ کیٛاہ أسۍ وَنو یہِ تہِ کہِ یِہٕنٛز یۄس پوٗرٕ سیاست اَسہِ وٕچھمٕژ چھےٚ، یہِ چھِ اَکہِ طریٖقہٕ اگر أسۍ وَنو کہِ موقع پرست سیاست تہِ چھےٚ یِہٕنٛز آسان، کہِ چاہے این سی 1999س منٛز تہٕ چاہے پَتہٕ تَمہِ پَتہٕ 2009س منٛز، ییٚمہِ طرفہٕ یِہُنٛد بینِفِٹ یِمَن باسان چھُ، تَمہِ طرفہٕ چھِ یِم ہٮ۪کان پٔکِتھ، چاہے پَتہٕ پی ڈی پی یِچ کَتھ کَرو، بی جے پی یَس سۭتۍ کوٚرُن الائنس، تہٕ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ کہِ وٕنہِ تہِ ہیٚکہِ یۄس پوٗرٕ یِہٕنٛز پراپر سٹینڈ چھِ، یۄس سٹریٹجی چھِ، سۄ ہیٚکہِ وٕنہِ تہِ بدلِتھ یوٗت یوٗت نہٕ الیکشن وۄنۍ قریٖب واتن؟ آ، وٕچھِو مُنَزہ، یِتھ کٔنۍ زَن مےٚ گۄڈَے ووٚن کہِ پی ڈی پی تہٕ نیشنل کانفرنسٕچ اگر أسۍ کَتھ کَرو، تہٕ اَسہِ چھُ وٕچھمُت، چاہے تِم اسمبلی چُناو چھِ یا پھر لوک سبھا ہٕنٛدۍ چُناو چھِ، یِم چھِ اَکھ أکِس مدِ مُقابل روٗدمٕتۍ۔ یِم چھِنہٕ اَکھ أکِس سۭتۍ، اَتھ منٛز چھِنہٕ یِمَن مفاہمت گٔمٕژ کینٛہہ۔ حالانکہِ یِتھ کٔنۍ زَن پٔتمٮ۪ن ترٛٮ۪ن ژۄن ؤرین ہُنٛد اگر جموں کشمیٖر یِم زَن حالات وٕچھو، سیٲسی حالات وٕچھو، تَتھ منٛز چھُ یہِ باسان کہِ اگر أسۍ پی اے جی ڈی یِچ کَتھ کَرو یا یِم زَن اپوزیشن پارٹی ہٕنٛز ییٚتہِ میٖٹِنٛگ گٔے، تَتہِ چھِ أسۍ وٕچھان کہِ پی ڈی پی یۄس زَن محبوبہ مفتی ہٕنٛز صدر چھِ، سوری، یۄس زَن پی ڈی پی صدر چھِ محبوبہ مفتی یا نیشنل کانفرنسٕکۍ ڈاکٹر فاروق عبداللہ تہِ وٕچھ اَسہِ ییٚمہِ وقتہٕ تِم الیکشن کمیشن آف انڈیاہَس سمکھٕنۍ کٔرۍ، تَمہِ وقتہٕ تہِ ٲسۍ تِم یکجا۔ تہٕ یِم چھِ کوٗشِش کران کہِ کُنہِ طریٖقہٕ گوٚژھ بی جے پی یَس یہِ میسیج دِنہٕ یِنۍ کہِ تِم چھِ یکجا۔ مگر چوٗنٛکہِ یِم چھِ ہمیشہِ اکھ أکِس مدِ مُقابل روٗدمٕتۍ، لہذا تَمہِ سۭتۍ چھُنہٕ باسان کہِ ییٖژاہ یہِ پاسِبِلٹی چھِ کہِ یِم کیٛاہ ہٮ۪کَن یکجا روٗزِتھ۔ تِکیٛازِ ساروی کھۄتہٕ بوٚڑ یُس زَن یِمَن خدشہٕ چھُ، سُہ چھُ یہِ کہِ اگر یِم دۄشوَے ریجنل پارٹی، یِہُنٛد زَن ایجنڈا لگ بھگ سیم چھُ، یِتھ کٔنۍ أسۍ کَتھ چھِ کَران کہِ آرٹیکل 370 یُس زَن چھُ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ مُدعا باسان یُس زَن یِنہٕ والٮ۪ن الیکشنَن منٛز روزِ۔ تہٕ دۄشوَے پارٹی چھِ أتھۍ مُدعس پٮ۪ٹھ برونٛہہ پَکان۔ حالانکہِ پی ڈی پی یُس زَن باقٕے کینٛہہ یِم زَن پالیسیز یا یُس زَن تِہُنٛد ایجنڈا چھُ، سُہ چھُنہٕ نیشنل کانفرنسس سۭتۍ تیوٗتاہ واٹھ کھٮ۪وان کینٛہہ۔ وۄنۍ چھُ یہِ وٕچھُن کہِ اگر یِم دۄشوَے پارٹی رَلَن، اگر یِمن لیڈرن پانہٕ ؤنۍ برابری یی، یِمن باسہِ کہِ نہ، اَسہِ چھُ یِکوَٹہٕ رٔلِتھ چُناو لَڑُن تہٕ بی جے پی چھُ ہارناوُن۔ مگر یُس زَن یہِ میسیج چھُ، یُس زَن یِہُنٛد یہِ فٲصلہٕ چھُ، سُہ کِتھ کٔنۍ گژھِ پٔرکُلیٹ، یُس زَن گراؤنڈ لیولہِ پٮ۪ٹھ یُس زَن یِہُنٛد ؤرکر چھُ، کیٛاہ یِہُنٛد ؤرکر گژھِ تیار نیشنل کانفرنسُک پی ڈی پی کِس اُمیدوارس ووٹ دِنس، یا پی ڈی پی یُک اُمیدوار گژھِ تیار نیشنل کانفرنس کِس اُمیدوارس ووٹ دِنس؟ تہٕ کانگریسُک، اگر تِمن سۭتۍ اتحاد کوٚر، تہٕ تِم، مطلب چھُ کہِ یُس زَن ووٹ چھُ، یُس زَن عام ووٹر چھُ، یُس زَن آز تام روٗدمُت چھُ اکھ أکِس مدِ مُقابل، نیشنل کانفرنسُک ؤرکر چھُ پی ڈی پی کِس ؤرکرس خلاف، تہٕ پی ڈی پی یُک ؤرکر چھُ نیشنل کانفرنس کِس ؤرکرس خلاف۔ ضروٗری، تہٕ یِمن پارٹین خٲطرٕ تہِ چھُ یہِ واریاہ اہم سونٛچُن کہِ کیٛاہ یُس سٲنۍ چاہے پارٹی ؤرکر ٲسۍتن یا ووٹر ٲسۍتن، کیٛاہ تِم وۄنۍ یِنہٕ یِکوَٹہٕ تہٕ بیٚیِس پارٹی ہٕنٛدِس ؤرکرس تہِ دِن یا لیڈرس تہِ دِن تِم ووٹ۔ تہٕ اتھ منٛز چھِ بیٛاکھ اکھ کتھ تہِ یِوان برونٛہہ کُن، یُتھُے أسۍ وُچھ کہِ نیشنل لیول پٮ۪ٹھ ییٚلہِ اپوزیشن پارٹی آیہِ یِکوَٹہٕ تہٕ تِم ٲسۍ میٖٹِنٛگ تہِ کران، چاہے أسۍ کانگریسٕچ کتھ کرو، راہُل گاندھی، ممتا بینرجی، لالو یادو یا باقٕے ییٖتیٛاہ تہِ یِم اپوزیشن لیڈر، یُتھُے یِم یِکوَٹہٕ أکِس سٹیجس پٮ۪ٹھ آیہِ، اتھ دوران ؤژھ یہِ کتھ کہِ کیٛاہ ییٚلہِ أسۍ نیشنل لیولس پٮ۪ٹھ کتھ چھِ کران، یِکوَٹہٕ چھِ یِنٕچ پوٗرٕ کوٗشِش گژھان۔ مگر ییٚلہِ ریاستن ہٕنٛز کتھ چھِ گژھان، امہِ وِزِ چھِ یِم آسان مدِ مُقابل، چاہے أسۍ ممتا بینرجی تہٕ کانگریسٕچ، یُتھ أسۍ وُچھ کہِ ریسنٹ تہِ اوس سکفل اتھ منٛز چلان کہِ یِم ٲسۍ پانہٕ ؤنۍ تہِ اتھ منٛز بیان بٲزی تہِ کران، تہٕ تتھ منٛز دِژیو یِمو جواب زِ أسۍ چھِ نیشنل لیولس پٮ۪ٹھ بی جے پی یس ہراونٕچ کوٗشش کران، تہٕ مگر ییٚلہِ کتھ چھِ یِوان ریاستس اندر، تمہِ وِزِ ہٮ۪کو أسۍ اکھ أکِس مدِ مُقابل تہِ ٲسِتھ۔ کیٛاہ یہِ سٹریٹجی چلیا جموں کٔشیٖرِ منٛز؟ وٕچھِو، بِلکُل مُنَزہ، بہٕ اوسُس تۄہہِ تی وَنان کہِ یِم چھِ کوٗشِش کَران کہِ ییٚلہِ یِم وَنان چھِ کہِ نیشنل لیولہِ پٮ۪ٹھ اگر بی جے پی یَس ہارناوُن چھُ، تہٕ تَمہِ خٲطرٕ چھُ ضروٗری کہِ یِم گژھن یَکجا۔ مگر سوال چھُ کہِ یُس زَن یہِ یَکجا گژھُن چھُنہٕ تیوٗتاہ سہل کینٛہہ یِتھ کٔنۍ باسان چھُ۔ وۄنۍ چھِ ساروی کھۄتہٕ بٔڑ کَتھ، یُس زَن وٕنکیٚنَس اگر أسۍ وٕچھو کہِ یِم زَن لوک سبھا چُناو چھُ، لوک سبھا چُناو برونٛہہ گژھن ییٚتہِ باقٕے چُناو تہِ، مطلب، یہِ چھُ باسان کہِ نومبرَس منٛز ما گژھن ییٚتہِ میونسپل چُناو تہٕ باقٕے یِم زَن پنچایتی چُناو چھِ، سُہ چھُ اکھ بٔڑ، ہٮ۪کو أسۍ ؤنِتھ کہِ اکھ ایکسپیرمنٹ یِہِنٛدِ خٲطرٕ۔ یِم وٕچھن کہِ یِم زَن یِہِنٛدۍ وۄمیدوار چھِ، حالانکہِ یہِ چھُ یِوان وَننہٕ کہِ پنچایت چُناو ہسا گژھن نان پارٹی بیسن پٮ۪ٹھ، مگر تَمہِ پَتہٕ ییٚمہِ وقتہٕ زَن تِم چُناو گژھن، تَمہِ تَل تَرِ یِمن فِکرِ کہِ آیا یُس زَن بی جے پی چھُ، تِہنٛز بیس کتٮ۪ن کتٮ۪ن چھِ۔ اگر تِمن باسان چھُ کہِ کٔشیٖرِ منٛز تہِ چھُ بی جے پی یَن بیس بنٲومٕژ، تتٮ۪ن چھُ تِمن خطرٕ، یا یِم زن باقٕے جیٚمِکۍ یِم زن باقٕے علاقہٕ چھِ، چاہے جموں ڈسٹرکٹ یا کٹھوعہ ڈسٹرکٹ ترٲوِتھ یِم زن باقٕے ڈسٹرکٹ چھِ، چاہے سُہ پیٖر پنچال رینج چھُ یا چناب ویلی چھِ، تتھ منٛز ہٮ۪کن یِم کوٗشِش کٔرِتھ، لگہِ یِمن پتہ کہِ أسۍ کتٮ۪ن چھِ، اَسہِ کۭتۍ، یُس زن سٲنۍ ووٹر بیس چھِ، سۄ کۭژاہ چھِ۔ تہٕ تَمہِ پتہٕ باسہِ یِمن کہِ اَسہِ اگر ییٖژاہ ووٹر بیس چھِ، اگر أسۍ یِکوَٹہٕ سپدو، کیٛاہ تیٚلہِ ہٮ۪کوا أسۍ بی جے پی یُک مُقابلہٕ کٔرِتھ، تیٚلہِ ہٮ۪کوا أسۍ بی جے پی ہارنٲوِتھ؟ بِلکُل۔ تہٕ مےٚ چھُ باسان، یُس زن رتن لال گُپتاہن زن آز کتھ کٔر، سۄ تہِ چھِ اکھ یہِ کوٗشِش کہِ لوٗکن منٛز اکھ یہِ میسیج دِنٕچ کوٗشِش کرٕنۍ کہِ اگر ہا یہِ دۄشوے پارٹی یکجا رلن یا کانگریس تہِ یِمن سۭتۍ رلہِ، تیٚلہِ یُس زن لوٗکن ہُنٛد ریسپانس آسہِ، لوٗکھ کیُتھ ہیوٗ ریسپانس دِن، کیٛاہ لوٗکن، یِم زن پارٹی ورکرز چھِ، چاہے تِم نیشنل کانفرنسٕکۍ چھِ یا پی ڈی پی یِکۍ چھِ، تِمن وسیا یہِ ہٹہِ کہِ اگر ہسا یِم کُنُے وۄمیدوار دِن یا اگر یِم پری پول الائنس کرن، تَمہِ پتہٕ تہِ دِمو أسۍ یِمن ساتھ۔ تہٕ مےٚ چھُ باسان، یِم چھِ کوٗشِش کران، یُس زن أزیُک بیان چھُ، سُہ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ وٕچھِتھ، یِم چھِ وٕچھان کہِ لوٗکن ہُنٛد ریسپانس کیٛاہ روزِ۔ بِلکُل، لوٗکن ہُنٛد ریسپانس کیُتھ آسہِ تہٕ تَمیُک اکھ لِٹمس ٹیسٹ روزِ پنچایت الیکشن منٛز تہِ، لوکل باڈیز الیکشن منٛز تہِ، کہِ تَمہِ پتہٕ کیٛاہ سٹریٹجی ہٮ۪کن تِم، چاہے لوک سبھا الیکشن یا تَمہِ پتہٕ اگر اسمبلی الیکشن گژھن جموں کٔشیٖرِ منٛز، تَتھ خٲطرٕ ہٮ۪کن تِم پتہٕ تَمہِ اکارڈنگلی پنٕنۍ سٹریٹجی تہِ طے کٔرِتھ۔ مگر یہِ روزِ اکھ لِٹمس ٹیسٹ یِہنٛدِ خٲطرٕ کہِ لوٗکن ہُنٛد ریسپانس کیٛاہ روزِ یِمن پارٹین ہٕنٛدِ خٲطرٕ۔ منوج، تُہُنٛد سٮ۪ٹھاہ شُکریہ تمام زانکٲری خٲطرٕ۔ برونٛہہ پکو، چیف ایجوکیشن آفیسر اننت ناگن کٔر تمام سکوٗلن، کوچنگ سینٹرن تہٕ دیٖگر تعلیٖمی ادارن منٛز اندروٗنی شکایت تہٕ I C C حکم دیُتمُت۔ یہِ حکم چھُ خواتین خٲطرٕ قومی کمیشن تہٕ ڈپٹی کمشنر اننت ناگ کِس ہدایتس پٮ۪ٹھ جٲری کرنہٕ آمُت۔ یہِ کمیٹی کرِ خواتین خٲطرٕ محفوٗظ ماحول بناونس پٮ۪ٹھ کٲم کاج۔ یونائیٹڈ کشمیری سکھ پروگریسو فورم کِس چیئرمین بلدیو سنگھن کوٚر سکھ طبقہٕ خٲطرٕ سیاسی ریزرویشنٕچ منٛگ۔ تِمو کوٚر جموں کٔشیٖرِ منٛز حالیہ ریزرویشنٕچ خٲر مقدم تہٕ سۭتۍ کوٚرُکھ کٔشیٖرِ منٛز سکھ برادری خٲطرٕ ریزرویشنٕچ تہِ منٛگ۔ تِمو ووٚن زِ ریزرویشن خٲطرٕ چھِ وزیر داخلہ سٕنٛز نُمٲیندگی حٲصِل تہٕ سۭتۍ چھُ ریزرویشنٕچ یقین دہانی تہِ آمٕژ کرنہٕ۔ دیکھیے، ہمارے ساتھ ہر وقت جو ہے ناانصافی ہوئی ہے، خاص کر جو کشمیر میں سکھ رہتے ہیں، وہ جتنا سیکریفائس کشمیری سکھ نے کیا، 47 سے لے کے، پاک کو لے کے 35,000 لوگ اس ٹائم ہماری شہادت دی ہے لوگوں نے، گاؤں کے گاؤں خالی ہو گئے۔ اس کے بعد 90s کے بعد جب کشمیری پنڈت یہاں سے گئے، سکھ قوم ڈٹی رہی اور ان کا بہت نقصان ہوا۔ چٹی سنگھ پورہ کانڈ، باجو نگر کانڈ اور کتنے سارے لوگ یہاں پہ جنہوں نے اپنے خون سے اس کشمیر کو سیف رکھا، سردار یہاں پہ بستے رہے۔ اور جب فائدے کی بات آتی ہے، جب ہم کوئی چیز گورنمنٹ کو دینے کی بات آتی ہے، تو ہمیں ہی اگنور کیا جاتا ہے۔ اور کیونکہ سب سے زیادہ نقصان اگر جو 90 کے بعد اس 30 سال میں ہوا، وہ کشمیری سکھ کا ہوا ہے۔ اگر آپ دیکھو کہ ہمارے گاؤں کے گاؤں اجڑ گئے، ہمارے لوگ اپنی سستی زمینیں بیچ کے انہوں نے اپنے جو ہیں بازاروں میں آ گئے، جس طرح کوئی سری نگر میں آ گیا، اور جو رورل ایریے کے لوگ تھے، جو بارہمولہ میں آ گئے، اس طرح جو ترال والے لوگ تھے وہ اننت ناگ چلے گئے یا سری نگر آ گئے۔ اور یہاں پہ جس طرح یہ بڈگام ہے، یہ جو آپ کا میجو نگر ہے، الچی باغ ہے، یہ سارا جو ہے یہ 90 کے بعد ہی یہاں پہ ڈیولپ ہوا، کیونکہ لوگ ایک سیف جگہ آ گئے بچوں کو پڑھانے کے لیے۔ اور جب بات کریں، ابھی ہمیں بڑی خوشی ہے کہ انہوں نے کشمیری پنڈتوں کو دو سیٹیں انہوں نے ریزرو کی ہیں۔ ہم گورنمنٹ سے یہی کہتے ہیں، جس طرح ان کو ایز اے مائیگرنٹ کوٹے پہ، مائیگرنٹ بیس پہ ان کو دو سیٹیں دی ہیں، تو جو کشمیری نان سکھ مائیگرنٹ ہیں، جو نان مائیگرنٹ لوگ ہیں، تو ان کو بھی دو سیٹیں دے دیں۔ اس میں گورنمنٹ کا کوئی نقصان نہیں ہے نا، کیونکہ جو ہمیں امپاور کرنے کی ضرورت ہے۔ اور ہمارا کوئی، کافی سارے مسئلے ہیں، جس طرح میرے بھائیوں نے بولا، وہ لوگ کس کے پاس جائیں گے؟ بڈگامہِ کوٚر انجمن شرعی شیانن 9 محرمُک جلوس عزا برآمد۔ یہِ جلوس آو باب العلم پٮ۪ٹھ برآمد کرنہٕ تہٕ پتہٕ آو مرکزی امام بارگاہ بڈگام منٛز اختتام پذیر کرنہٕ۔ اتھ جلوسس منٛز کٔر ساسہٕ بٔدی عزادارو شرکت۔ جلوسس منٛز آو نوحہ خوانی تہِ پرنہٕ۔ تہٕ نادیار ریناواری سرینگرس منٛز آو محرمُک جلوس برآمد کرنہٕ۔ اتھ جلوسس منٛز کٔر ساسہٕ بٔدۍ عزادارو شرکت۔ عزادار ٲسۍ جلوسس دوران نوحہ خوانی پران تہٕ شہدائے کربلاہس منٛز شہید گژھن والٮ۪ن خراج عقیدت پیش کران۔ جامع مسجد نوٹہِ سرینگرس منٛز آیہِ آز جمعہ نماز پُرامن طریقس منٛز ادا کرنہٕ۔ کثیر تعدادس منٛز کوٚر لُکو نماز جمعہ ادا۔ فرزندانِ توحیدو کوٚر تمام اُمتس خٲطرٕ دعا، عالمِ انسانیتس خٲطرٕ تہِ آو دعا کرنہٕ۔ کپوارِ چھُ جنگلی ریچھن دہشت مچومُت۔ ریچھ کِس حملس منٛز گوٚو اکھ شخص زخمی۔ مقامی لُکن ہٕنٛزِ مدد سۭتۍ آو یہِ شخص بچاونہٕ۔ زخمی شخص چھُ وٕنکیٚس ڈسٹرکٹ اسپتالس منٛز زیر علاج۔ علاقس منٛز چھِ کٲفی لُکھ خوف و ہراسس منٛز مبتلا۔ تہٕ کشتوار کِس ہستی علاقس منٛز آبچہِ خٲلی ٹینکی منٛز آو ریچھ سُنٛد بچہٕ لبنہٕ۔ حکامن کوٚر ریچھ سٕنٛدِس بچہٕ بچاونس منٛز کامیٲبی حٲصِل۔ ڈائریکٹر ایگریکلچر کشمیر چوہدری اقبالن کٔر کلاروس کپوارہ ڈکُک دورٕ۔ دراصل آب ترٛہٹ پٹنہٕ وجہ سۭتۍ کھیت کھلیانن منٛز آیہِ تبٲہی مچاونہٕ۔ جٲیزٕ کرنہٕ خٲطرٕ کوٚر تِمو تمہِ علاقُک دورٕ۔ تِمو دیُت افسرانن ہدایت زِ تمام نۄقصانُک گوٚژھ تخمینہٕ یُن لگاونہٕ۔ کلاروس کی جتنی پنچایتیں ہیں، وہ رائٹ لیفٹ دونوں کیچمنٹس کے اندر میں نے کوشش کی کہ جو وہاں کی 18 پنچایتیں ہیں، ان میں سے تقریباً نو پنچایتوں میں میں خود گیا اور وہاں کافی کثیر بھاری تعداد میں میں کسانوں سے ملا اور میں نے خود دیکھا کہ جو پرسوں اور کل لگاتار بارشیں ہوئی ہیں، اس کی وجہ سے جو ہماری میز کی کراپ ہے، اس میں بڑے پیمانے پر لاجنگ ہوئی ہے۔ میں نے ڈپارٹمنٹ کو جو انسٹرکشنز ایشو کی کہ یہ کسی طریقے سے الیکٹڈ ریپرزنٹیٹیو کے ساتھ مل کے، ریونیو ڈپارٹمنٹ کے ساتھ مل کے اسامی وائز اس کی لسٹ بنائیں، کیونکہ جو ریونیو کے ریکارڈ کی اتھینٹسٹی کرنی ہے کہ کس فارمر کے پاس کتنی زمین ہے، وہ ہمارے ریونیو ڈپارٹمنٹ والے کریں گے، اور پرسنٹیج آف ڈیمیج جو ہے وہ ایگریکلچر اور ریونیو دونوں مل کے کریں گے۔ اور جب میں واپس سری نگر پہنچوں گا تو پریلیمنری رپورٹ جو ہے وہ گورنمنٹ۔ سرینگر انچارج ڈائریکٹر محکمہ موسمیات مختار احمد ووٚن زِ جموں منٛز چھُ آز شام کٮ۪ن اوقاتن منٛز کینٛہَن مقاماتن پٮ۪ٹھ تیز روٗدُک اِمکان۔ پگاہ دۄہس پٮ۪ٹھ گژھِ کٔشیٖرِ منٛز موسمس منٛز بہتری۔ ؤلِو بوزو تِمو کیٛاہ ووٚن۔ ہے انچارج ڈائریکٹر میٹ مختار احمد، ان سے جاننے کی کوشش کریں گے کہ آنے والے چند دنوں میں موسم کا مزاج کس طرح رہنے والا ہے جموں کشمیر میں۔ جی، بہت بہت شکریہ۔ ابھی پیشن گوئی پہلے سے تھی، 26 سے لے کے 28 تک موسم عموماً ابر آلود رہے گا اور ساتھ ساتھ میں تھنڈر شاور ایکٹیویٹی صبح شام جو ہے بیشتر علاقوں میں رہے گا۔ تو آج بھی ایک مارننگ میں انٹینس اسپیل ہوا، خاص کر سورہ، ڈسٹرکٹ گاندربل کے کچھ ایک علاقوں میں، اسی طرح حضرت بل سائیڈ میں اور ڈاؤن ٹاؤن کے بیشتر علاقوں میں ایک انٹینس اسپیل ہوا آج ارلی مارننگ، اور بعد دوپہر بھی بیشتر علاقوں میں بارشوں کا سلسلہ یہاں وادی بھر میں رہا۔ ابھی دھوپ کھلی ہے یہاں سینٹرل کشمیر میں۔ جموں کے کچھ ایک علاقوں میں ابھی بارشوں کے ساتھ ساتھ تھنڈر چل رہا ہے۔ تو یہ جو سسٹم کا ایکٹیویٹی ہے، کل دوپہر تک رہے گا، عموماً بارشوں کے ساتھ ساتھ اوکیجنلی کلاؤڈی سنی بھی رہے گا۔ تو جو آج شام کو انٹینس شاورز کچھ ایک جگہوں پہ، خاص کر جموں ڈویژن کے اندر ہو سکتا ہے اور ہیوی اسپیلز کے بھی امکانات ہیں۔ ادر دین دس، کل دوپہر کے بعد موسم جو ہے، عموماً کھلنے کے چانسز ہیں اور لگ بھگ 3 اگست تک موسم عموماً ٹھیک رہنے کے امکانات ہیں۔ سرکٲرۍ سکوٗلن منٛز جسمٲنی طور کمزور بچن ہٕنٛز دیکھ ریکھ تہٕ تِہنٛز پڑھٲیی متعلق اگرچہ حکومت سٮ۪ٹھاہ دلچسپی چھِ ہاوان، تاہم تربیت یافتہ سٹاف تہٕ خصوٗصی اساتذہن ہٕنٛز کمی کہِ وجہ سۭتۍ یِمن سکوٗلن منٛز زیر تعلیٖم بچن چھِ سٮ۪ٹھاہ پریشٲنی۔ محکمہٕ تعلیٖمن کوٚر کۄلگامس منٛز 1500 کھۄتہٕ زیادٕ جسمٲنی طور کمزور بچن ہٕنٛز شناخت۔ تِمن تعلیٖم سان پرٛٮ۪تھ ؤریہِ میڈیکل چیک اپ ذٔریعہٕ چھِ یِوان مُختٔلِف آلات تہِ فراہم کرنہٕ، تاہم مزید اقدامات کرنٕچ چھِ سٮ۪ٹھاہ ضروٗرت۔ ہوتی ہے آپ کی پڑھائی؟ کیا آپ چاہتے ہیں کہ ایک ایکسکلوسیولی اسکول یہاں ساؤتھ کشمیر میں ہونا چاہیے تاکہ آپ جیسے بچے ہیں جو ہیں وہاں پہ پڑھائی کر سکیں اور ٹرینڈ اسٹاف بھی ہو؟ ہاں، ہونا چاہیے ہمارے لیے اسکول میں۔ مجھے اسکول میں بھی فرینڈز کا بھی سپورٹ ملتا ہے، ٹیچرز کا بھی سپورٹ اچھا ملتا ہے، لیکن پھر بھی ہمارے لیے اسکول ہونا چاہیے۔ میں کمفرٹیبل فیل کرتی ہوں ان کے ساتھ۔ تو ٹرینڈ اسٹاف ہوتا ہے آپ کے وہاں پہ جہاں آپ پڑھتے ہیں ابھی؟ نہیں، نہیں، وہاں پر نہیں ہے۔ وہاں پر میں وہ سر لیکچر دیتا ہے، وہ مجھے فرینڈز لکھ کے وہ دیتے ہیں، تو پھر مجھے اماں ریکارڈنگ کر کے دیتے ہیں تھرو آڈیو۔ جس طرح میری بیٹی ہے، اسی طرح یہاں بہت سارے بچے ہیں، چاہے وہ ڈیف اینڈ ڈم ہو یا ویژولی امپیئرڈ ہو یا اسپیشلی ایبلڈ، جو بھی بچے ہوں، وہ بہت سفر کر رہے ہیں، خاص کر ڈسٹرکٹ کلگام کے ہی۔ اننت ناگ میں تو ہے۔ جموں کشمیرٕکۍ چیف الیکٹورل افسرن ووٚن زِ میونسپل کارپوریشن خٲطرٕ انتخابی فہرست یِن 25 اگست شایع کرنہٕ۔ أکِس اہم آرڈرس منٛز دیُت جموں کشمیرٕکۍ چیف الیکٹورل افسرن میونسپل تہٕ کارپوریشنٕکۍ الیکشن باپتھ انتخابی فہرستن ہٕنٛز نظر ثانی ہُنٛد حکم۔ یہِ اقدام چھُ جموں کشیرِ منٛز اربن لوکل باڈی انتخاباتن حوالہٕ گۄڈٕنیُک قدم یِوان ماننہٕ۔ کٲشِر خبرن منٛز فی الحال یُتُے۔ تُہۍ روٗزِو وٕچھان نیوز 18 جموں کشمیر، لداخ، ہماچل۔ آداب۔